تمام امتن اندر گڈی کی درجک انسان حضرت ابو بکر صدیق رضی اللہ تعالی عنہ کانسی یڑ دود کرتن یا کیا گچس مگر یہ ہمارا ایمان ہے آدمس پٹھ آز تائی پیغمبر آخر الزمان اس تائی ہم پیغمبر آئی تمہن پت گڈی کی درجک انسان ابو بکر صدیق رضی اللہ تعالی عنہ تاسن خلافت برحق خلافت کم تائی نوکر لن پیری نی پلیٹا بنائیت یہ کیو ابو بکر صدیق کھن پت ون سن پتا چھے حض یہ کت علم یہ پیری علم گاب ما اسس آج یمس یوت چرس چون یمس یز کھن وسن دپن یہ حال چھ رلت یہ حال چھ ووتمت جہنم چھ ووتمت کوت چھ ووتمت مے ون اک دو اسلام آباد یل تہ سہ فتن اک ووت یپر کشیر پھلیو مے تہ اک سکھ گسن باور تہ گو باور بٹ گو باور تہ گو باور اگر مسلمان گو باور تہ بنو درویش امس چھ توڑ یاسن درویش بنس یمس یز کھن وسن تمس دپن یہ حال رلت ہتھ سہ کیا چھ پتہ شوٹ گو امس نش بہ سی مارن مگر نیوس حس اک دوستن امس نش گوس تھکہ ٹور شچن شوٹس یہ سی برکت ام سن نہ کن خدا نہ کن رسول نہ کن صحابہ نہ کن بزرگ نہ کن ولی یہ برکت امچی اہزن ان چرس تھکن ہز علم غب ما اسس ابو بکر صدیقس دپس گوڑے ٹھونت یہ پھلن جائے یا تیل کھی ہی دس مے چھ پتہ کتن دن بہ حس جہلیت کس زمانس اندر پری اسلامک پیریڈس اندر اس بہ اتس وچن تیل اسن مینس لکچارس اندر بزرگن آس پتہ تم اکثر غیر مسلم تمہ گسن پسن پتہ چاہے کشیر من تی ول چھ الحمد للہ کی زیادہ آس بہ کن جائے تم اتس وچن بوزتھا یا علی مولا کارخانے قدرت گنج تود سٹھا چون بڑ قدرت چھ دپن سورے مون مگر چی تیت پہ زان دشمن ات پہ کٹس پوچھ زاگن یہ تہ موتر آسان گڈنت یہ تہن موتر آسان گڈنت پتہ دپان چی ووت تکلیف اکہ سات بی واتی اگر نس کہہ روپیہ انک بی اگر تم لس کہہ پاؤ انک نا سخ خطر واتی ات متعلق حدیثس اندر آمت اس شخص یہ غبچ خبر ونن ولس پس کر ثتجی ہن دہن ہن قبول گمز عمل گچس ضائع میں نے عزیز جوان ابو بکر صدیقن اس بچا پتہ دنس بہ حض اس جہلیت کس زمانس اندر اتس وچن پت روزم تم دہ مزور اکس بقایا ون چھس بہ تہ مسلمان الحمد للہ مگر سام دپن ہے پھلن دہ وچھ ہاتھ ہے مے اتس یم چھ تم پونسہ تم دہک یم گئی تمن پونسن حس بنوم پھرین ابو بکر صدیقن دت انگل انگل تراون اسس اندر یہ پھرین این واپس حلال حرام تمیز منہج سلفک زیور